السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، تُہۍ چھِو یِم فوٹو زٕ ترٛےٚ وٕچھان سکریٖن پٮ۪ٹھ، یعنی حجاب گرل۔ یِم فوٹو گٔے واریاہ وایرل سوشل میڈیاہَس پٮ۪ٹھ کینٛہہ دۄہ پٮ۪ٹھ۔ یعنی اکھ کوٗر، یہِ گٔے ٹُلِپ گارڈن، أمۍ تُلۍ تَتہِ کینٛہہ فوٹو۔ یُتھُے سوشل میڈیا پیج والٮ۪و وٕچھِکھ، تِمو کوٚرُکھ یہِ واریاہ مِس یوٗز۔ تِم چھِ وَنان، یہِ چھِ حجابَس نوٚو ٹرینڈ، یعنی یہِ چھِ حجابَس بنوومُت یِمو نوٚو فیشن۔ دوستو، اگر یِہوٚے کوٗر گژھِ ہے ٹُلِپ گارڈن پینٹ شٲٹ لگٲیِتھ، پتہٕ وٕچھان تِمے پیج وٲلۍ، تِمے چھِ لیکھان پتہٕ کومنٹن منٛز سپر سے بھی اوپر، نایِس کیٛاہ تام۔ یِمن لوٗکن چھِ میانہِ طرفہٕ یِہوٚے میسیج، یِم یِم غلط کومنٹ وغیرہ چھِ لیکھان، یِمن چھِ یِہوٚے میسیج کہِ تِژ پٲرۍ ؤنۍزیو، یِژ پٲرۍ حجابس پٮ۪ٹھ ٲسۍ یِوان بین لگاونہٕ، تِژ پٲرۍ ؤنۍزیو یہِ چھِ غلط، یہِ چھِ ٹھیٖک، تِژ پٲرۍ بیٖٹھِو گرِ یار ژوٗرِ، تِژ پٲرۍ ٲسِو نہٕ اکھ کتھ کران۔ دوستو، بیٚیہِ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے میسیج، ییٚمِس انسانس نیگیٹِو سونچ آسہِ، سُہ پکہِ نہٕ زندگی منٛز زٕہٕنۍ برونٛہہ، یعنی سُہ گژھِ نہٕ زٕہٕنۍ کامیاب۔ باقٕے دوستو، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر، أمۍ کورِ لوگ حجاب، أمۍ کوٚرا ٹھیٖک کِنہٕ غلط، کِنہٕ أمِس اوس پینٹ لگاوُن، سکِن ٹایٹ لٲگِتھ ٲسِس فوٹو کرُن اپلوڈ۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔